إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن يطع الله ورسوله يدخله جنات تجري من تحتها الأنهار خالدين فيها وذلك الفوز العظيم. ومن يعص الله ورسوله ويتعد حدوده يدخله نارا خالدا فيها وله عذاب مهين. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم انصرنا فإنك خير الناصرين. اللهم احفظنا واحفظ إيماننا. اللهم ارحمنا وارحم أحوالنا. اللهم اهدنا واهد أولادنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم عافنا في أبداننا وعافنا في أسماعنا وعافنا في أبصارنا. يا الله يا رزاق يا رحيم، يا الله يا رزاق يا رحيم، يا الله يا رزاق يا رحيم. اللهم آنس وحشتنا في قبورنا. اللهم آنس وحشتنا في قبورنا. اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. يا شافي الأمراض، اشف أمراض الحاضرين الغائبين. يا شافي الأمراض، اشف أمراضنا. يا ودود يا ذا العرش المجيد، ويا فعال لما يريد. يا مغيث أغثنا، يا مغيث أغثنا. اللهم افتح لنا فإنك خير الفاتحين. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛدۍ تعریٖف، تحمیٖد، تقدیٖس، حمد و ثنا، تسٕنٛز کبریٲیی، رب العالمین سٕنٛز عظمت، تسٕنٛز بڑٲیی بیان کرُن حق۔ دعوتُک آغاز تمام حضرات انبیاء کرام علیہم الصلوۃ والسلامن ہُنٛد۔ ییٚلہِ کلامُک آغاز ٲسۍ کران، شروع اوس آسان الحمدللہ رب العالمین۔ کم کھۄتہٕ کم ییٚلہِ مجلس آرٲیی کران ٲسِو، چاہے گرس اندر مجلس آسہِ، شٲدی ہٕنٛز مجلس آسہِ، برادری ہٕنٛز آسہِ، تجارتٕچ آسہِ، رشتہٕ دٲری ہٕنٛز آسہِ، یہِ ٲسۍزیو مٹہِ کران پانس، کم کھۄتہٕ کم الحمدللہ رب العالمین، تاکہ یہِ مجلس بنہِ تمہِ سۭتۍ بارونق۔ مجلس کرِ اللہ تعالیٰ کامیاب۔ یِہوٚے چھُ وجہ زِ تمام حضرات انبیاء کرام علیہم الصلوۃ والسلامو، تِہنٛدیو پاک باز صحابہ کبارو، بزرگان دینو تہٕ اولیاء کاملینو کوٚر پننٮ۪ن مجالسن ہُنٛد آغاز اللہ تعالیٰ سٕنٛدِ کلامہٕ سۭتۍ۔ امہِ پتہٕ یہِ سمجھُن عقیدہ توحید، یُس زن راس المال، اصل زر ؤنِوس تُہۍ جغرافی کِس، الجبرٕے کِس اصطلاحس اندر، گۄڈٕ کتھ ؤنِوس تُہۍ کٲشِر پٲٹھۍ، یعنی گۄڈٕنیُک کلام امہِ حمد بیان کرنُک عقیدہ توحید، وحدانیت رب العالمین سٕنٛز، تسٕنٛز کبریٲیی تہٕ بالٲیی، یہِ سمجھُن تہٕ سمجھاونٕچ کوٗشش کرٕنۍ۔ سورُے کائنات چھُ بے بس تتٮ۪ن، ییٚتٮ۪ن حکم آسہِ حضرت رب العالمین سُنٛد جل جلالہ جل شانہ۔ سورہ کہف کٮ۪ن آخری آیاتن اندر، 110 آیہِ، سورہ کہف کٮ۪ن آخری آیاتن اندر، فمن كان يرجو لقاء ربه، ییٚمِس انسانس یہِ پسند آسہِ، مےٚ گوٚژھ ملاقات سپدُن رب العالمینس سۭتۍ جنتس اندر۔ فمن كان يرجو لقاء ربه فليعمل عملا صالحا۔ امہِ خٲطرٕ چھُ ضروٗری اعمال صالح، نیک اعمال، مگر پرہیز چھُس، ولا يشرك بعبادة ربه أحدا۔ نیک عملن ہُنٛد پرہیز کیٛاہ چھُ؟ یہِ گژھِ نہٕ ذرا بر رب العالمینس بغٲر بیٚیہِ کٲنٛسہِ متعلق عبادتُک تصور تہِ کرُن۔ عام طور چھُ مُسلمان باین غلط فہمی، عبادت ما گٔے نمازٕے یوت، سجدٕ ریزی یوت۔ یہِ تہِ چھِ عبادت، عباداتن ہُنٛد سرخیل، سرچشمہٕ۔ عبادت گوٚو دعا تہِ، عبادت گوٚو ذہنس اندر یہِ تہِ یُن، اہن سا رۄب گوٚو پوٚزُے، مگر پھلٲنۍ تہِ چھُ توتہِ کینٛہہ نتہٕ کینٛہہ، تٔمِس تہِ آسہِ کینٛہہ عبادت۔ یہِ گژھِ نہٕ ذرا بر تہِ تصور یُن کٲنٛسہِ متعلق۔ ولا يشرك بعبادة ربه أحدا۔ عام اصطلاحس اندر، سانٮ۪ن گرن اندر، معاشرس اندر، یِمن 30، 30، 40 ؤری گٔمٕتۍ توحید بوزان، تِم تہِ کلامس اندر کُنہِ ساتہٕ غلو کران قسم ہٮ۪نس اندر۔ ہا، چٲنۍ درٛے ووٚن مےٚ پوٚز، ییٚمی برکتٕچ درٛے ووٚن مےٚ پوٚز۔ یہِ چھُ شرک۔ بظٲہِر چھِ باسان لۄکٕٹ کتھ، یہِ چھُ شرک، یہِ چھُ عقیدہ توحیدس خلاف۔ نسائی کہِ حوالہٕ چھُ بسند صحیح روایت چھُ کران حضرت سعد بن ابو وقاص رضی اللہ تعالیٰ عنہ، جلیل القدر صحابیات، یِمے چھِ راوی امہِ روایتٕکۍ، امہِ حدیث مبارکٕکۍ۔ دپان، اکہِ دۄہ درٛاو مےٚ ایمان اننہٕ پتہٕ، اتھ چھِ ونان غلط العام، یا یہِ آسان گوٚمُت ماحولس اندر، توحید تہِ آسان ونان مگر نیران کتھا۔ دپان، ایمان پتہٕ درٛاو مےٚ زیٚوِ اکہِ دۄہ لات سُنٛد تہٕ عزیٰ سُنٛد قسم۔ قسم ہاونس منٛز کوٚرُم استعمال لات، قومِ نوحُک صالح انسان، عزیٰ، قومِ نوحُک صالح انسان۔ مگر فوراً پیوم یاد، یہِ قسم ہاونہٕ پتہٕ کوٚرُم عرض در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض گوٚو یِتھ پٲٹھۍ، استغفر اللہ گوٚو پوٚزُے۔ یِمو کوٚرُم ارشاد، سوٗنٛچِتھ سمجھِتھ بار بار پر۔ بہٕ چھُسو تۄہہِ کران گُزٲرِش، ییٚلہِ یِژھ کانٛہہ حرکت آسہِ گژھان سرزد، امہِ ساتہٕ فرمووُکھ أمِس صحابیس سعد بن ابو وقاصس رضی اللہ تعالیٰ عنہ، فوراً پر لا الہ الا اللہ وحدہ لا شریک لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ فوراً پر لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ یعنی پننِس ذہنس اندر ان، سوچس اندر ان، کانٛہہ نہٕ کائناتُک معبود برحق، کانٛہہ نہٕ کائناتُک مالک تہٕ مختار سوائے حضرت اللہ جل جلالہ۔ بیٚیہِ کیٛاہ کر؟ دٔچھنہِ طرفہٕ کر ترٛیٚیہِ لٹہِ تھو تھو، یعنی تھۄکھ تراو۔ وٕچھِو، قسم غیر اللہ سُنٛد ہاوُن، رۄبس بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد قسم ہاوُن۔ سُہ بچہٕ سٕنٛز درٕے ہٲیِن، مٲلۍ سٕنٛز درٕے ہٲیِن۔ اڑٮ۪ن مُسلمانن عادت گوٚمُت حٲج صٲبنہِ قبرِ ہٕنٛز درٕے ہاوان، اَمی برکتٕچ درٕے ہاوان۔ یہِ چھُ سورُے مشرکانہٕ عقیدٕ، یہِ چھُ توحیدس خلاف۔ فرمٲیس اکھ پر یہِ، بیٚیہِ کر ترٛیٚیہِ لٹہِ دٔچھُن کُن تھو تھو۔ بیٚیہِ کیٛاہ کرکھ؟ بیٚیہِ کر استغفر اللہ، استغفر اللہ۔ اکھ روایت۔ بیٚیِس روایتس اندر فرمویس، بیٚیہِ پر اعوذ باللہ من الشیطان الرجیم۔ گوٚو، یِژھ حرکت ییٚلہِ اسہِ تہِ آسہِ سرزد گژھان، تمہِ ساتہٕ گژھو أسۍ اتھ پٮ۪ٹھ عمل کرٕنۍ، تاکہِ عقیدے توحید مجروح سپدِ نہٕ، زخمی سپدِ نہٕ۔ فرمویس، فوراً پر اعوذ باللہ من الشیطان الرجیم۔ یہِ گوٚو قسم ہاونس متعلق۔ اوے آو سورہ جنس اندر 18ہِم آیت۔ سورہ جنس اندر 18ہِم آیت، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ بے شک مسجد یِم چھِ، یِم چھِ اللہ تعالیٰ سٕنٛدِ عبادت خٲطرٕ۔ اللہ تعالیٰ سٕنٛدِ عبادت خٲطرٕ۔ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ پس مہٕ پُکٲرِہُن کانٛہہ، ناد مہٕ دِیِو کٲنٛسہِ۔ وُنہِ چھِ حٲضری کمٕے، مگر یتھ منٛز تہِ آسن واریاہ۔ ہے، کُس چھُ دِوان مٔشیٖد منٛز ناد بیٚیِس؟ ییٚمہِ ساتہٕ رسمہٕ فریادٕکۍ مشرکانہٕ وظیفہٕ پرنہٕ یِوان، امداد کُنٕکۍ مشرکانہٕ وظیفہٕ پرنہٕ یِوان۔ یہِ چھُ اتھ آیس خلاف، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ پس مہٕ پُکٲرِہُن کانٛہہ پننہِ امداد خٲطرٕ، فریادس واتنہٕ خٲطرٕ رب العالمینس بغٲر کانٛہہ۔ یہِ چھُ سورہ جنٕچ 18ہِم آیت۔ جوانن چھُس بہٕ اکثر گُزٲرِش کران تہٕ بار بار کرٕ بہٕ یہِ گُزٲرِش، وٕچھان ٲسۍزیو یِم آیات۔ سورہ ہود، اللہ تعالیٰ فرماوان، الف لام را، حروف مقطعات، كِتَابٌ أُحْكِمَتْ آيَاتُهُ۔ یہِ قرآن مجید حکمت واجِنۍ کتاب، امِکۍ آیات، ثم فصلت، وضاحت سان، من لدن حکیم خبیر، دانا و بینا، حکمت وٲلِس، باخبر رب العالمین سٕنٛدِ طرفہٕ۔ امہِ پتہٕ یِوان اتھ اندر وننہٕ، ألا تعبدوا إلا الله، بندگی نہٕ کٲنٛسہِ ہٕنٛز سوائے رب العالمین۔ إني لكم نذير وبشير، إني لكم نذير وبشير۔ فرماوان حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم، بہٕ ہسا آس تُہنٛدِ خٲطرٕ بیٖم کرن وول، ہرگاہ غلط عملہٕ کٔرِو۔ بشیر آس، بشارت دِنہٕ وول، ییٚلہِ رٕژ عملہٕ کٔرِو۔ دۄنوَے صفت حضرت رسول کریم سٕنٛدۍ صلی اللہ علیہ وسلم۔ یہِ کر سپدِ حٲصِل؟ علم ییٚلہِ آسہِ، علم ییٚلہِ آسہِ۔ چو شمع از پی علم باید گداخت، کہ بے علم نتوان خدا را شناخت۔ علمہٕ نِش کٔرِو زان حٲصِل۔ خطبہ جمعہ کہِ حوالہٕ چھُس بہٕ اکثر تۄہہِ ونان، قرآن مجید معنی ہٮ۪تھ پٔتمِس ہفتس اندر آو میڈیاہس پٮ۪ٹھ اکھ اطلاع، اکھ خوشخبری ونہٕ بہٕ تتھ۔ پاکستانٕچ اکھ ہمشیرہ اکھ، یۄس شیعہ مکتب فکرس سۭتۍ ٲس تعلق تھاوان، چھُ پانے سۄ بیان دِوان۔ شیعہ مکتب فکرس سۭتۍ ٲس تعلق تھاوان۔ ہمسایگی اندر اکھ لڑکی اکھ، یہِ ٲس یِوان اہنٛدٮ۪ن بچن قرآن پرناونہِ۔ حالانکہ تِمن سۭتۍ چھُ اتھ مسلس اندر تہِ اختلاف، تہٕ بہرحال امہِ ہمشیرن ووٚن أمِس، دوٚپنس، "قرآن پرناو مےٚ تہِ، مگر پرناوُم معنی ہٮ۪تھ۔ قرآن مجیدُک معنی پرناو مےٚ۔" یہِ چھُ پانے کران بیان، مےٚ ہسا ییٚلہِ قرآن مجید پوٚر معنی ہٮ۪تھ أمِس کورِ نِش، یۄس مےٚ ہمسایہِ ٲس، قرآن مجید ییٚلہِ مےٚ پانہٕ پوٚر معنی ہٮ۪تھ، مےٚ ہسا کھُلے چشمہٕ، مےٚ گوٚو ضمیٖر بیدار۔ مےٚ دوٚپ، قرآنس منٛز چھُنہٕ کُنہِ جایہِ وننہٕ یِوان، اللہ تعالیٰ ہس بغٲر دِیِو نذر نیاز بیٚیہِ کٲنٛسہِ ہٕنٛدِ رضامندی خٲطرٕ۔ یہِ چھُنہٕ کُنہِ جایہِ۔ مگر اَسہِ چھُنہٕ مولا علیس بغٲر بیٚیہِ ونان کٲنٛسی دِیِو، یا تہٕ اہلِ بیتن ہٕنٛدِس ناوس پٮ۪ٹھ، نتہٕ حضرت عباس سٕنٛدِس ناوس پٮ۪ٹھ، نتہٕ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا سٕنٛدِس ناوس پٮ۪ٹھ، نتہٕ حضرت حسن حسین رضی اللہ تعالیٰ عنہما ہٕنٛدِس ناوس پٮ۪ٹھ۔ قرآنس منٛز نَے اَمیُک کُنہِ جایہِ تذکر۔ وٕچھُن گژھِ میڈیاہس پٮ۪ٹھ یہِ تلاش کرُن، چھُ پٔتمہِ ہفتٕچ کتھ۔ مےٚ ہسا ییٚلہِ قرآن بار بار لوگ پرُن، مطالعہ کرُن، مےٚ دوٚپ، اتہِ نَے چھُ، اسہِ نَے چھُ مجلسن اندر وننَے یِوان بیٚیہِ اہلِ بیتن نٮ۪بر۔ تمام اہلِ بیت چھِ تمام امتٕکۍ سردار۔ سارنٕے اہلِ بیتن ہُنٛد محبت چھُ سون جزوِ ایمان، سانہِ ایمانُک حصہٕ۔ مگر سٮ۪ٹھاہ کم آسِوٕ تۄہہِ بوٗزمُت، حضرت حسن رضی اللہ تعالیٰ عنہ یا حضرت حسین رضی اللہ تعالیٰ عنہس بغٲر تِمن اوس بیٛاکھ برادر تہِ، حضرت محسن رضی اللہ تعالیٰ عنہ۔ حضرت محسن رضی اللہ تعالیٰ عنہ، أمۍ سُنٛد چھُنہٕ کُنہِ جایہِ تذکرے یِوان۔ مجلسن اندر چھُنہٕ أمۍ سُنٛد کانٛہہ ونان۔ نتیجہٕ درٛاو، یہِ سٲنۍ ہمشیر قرآنُک کوٚرُن مطالعہ۔ أمۍ دوٚپ، بہٕ چھَس خیر باد کران شیعتس، بیٚیہِ چھَس قبوٗل کران مسلکِ اہلِ حدیث۔ یِم چھِ الفاظ تنزی جے میڈیاہس پٮ۪ٹھ آمٕتۍ۔ امہِ پتہٕ کوٚر أمۍ دعا، دوٚپُن، بیٚیہِ چھَس بہٕ دعا کران رۄبس، مےٚ تھٲیِن أتھۍ مِشنس پٮ۪ٹھ، بہٕ گژھٕ مرٕنۍ بحیثیتِ اہل الحدیث۔ ماشاء اللہ۔ یہِ کر؟ ییٚلہِ قرآنِ مجیدُک تٔمۍ مطالعہ کوٚر، ییٚلہِ قرآنِ مجید تٔمۍ معنی ہٮ۪تھ پوٚر، امہِ پتہٕ آو تٔمِس یہِ ذہنس اندر، ترٛووُس اللہ تعالیٰ ہن ہدایتٕچ وتھ۔ اور قرآنِ مجیدُک مطالعہ کرنس سۭتۍ گژھِ بیٚیہِ آسُن سیرتِ مقدس، اتباعِ حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ نتہٕ چھُس نہٕ نجاتُک کانٛہہ چارٕ۔ عقیدۂ توحید ماننس سۭتۍ یوٚتتھ تام نہٕ آسٮ۪س اتباعِ رسول اللہ صلی اللہ علیہ وآلہ وسلم، تمام کائناتس اندر رب العالمینس پتہٕ تمام انبیاء کرامن اندر تھدِ درجہٕ شخصیت، واجب الاتباع، ایمانُک حصہٕ، جناب سرور کائنات صلی اللہ علیہ وسلم۔ سورہ بقرہسٕے اندر رب کرن بیان، تلک الرسل فضلنا بعضهم على بعض منهم من کلم اللہ۔ اڑٮ۪ن انبیاء کرامن حض دِژ اسہِ فضیلت بیٚین مقابلہٕ۔ اڑٮ۪ن سۭتۍ حض کوٚر کلام رب العالمینن، حضرت موسیٰ علیہ السلامس متعلق یہِ اشارٕ کرن رب العالمین۔ ورفع بعضهم درجات، اڑٮ۪ن ہٕنٛدۍ درجہٕ کٔرۍ بلند، حضرت عیسیٰ ہس متعلق یہِ اشارٕ کرن رب العالمین۔ یہِ سورُے آسنہٕ باوجود، وفضل اللہ علیک کبیرا، مگر یِمن سارنٕے مقابلہٕ حض تۄہہِ زیادٕ فضل رب العالمین سُنٛد یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ چھُ اکوے صاحب کائناتس اندر، قرآن مجیدس اندر وٕچھِو تُہۍ سورۃ الحجر، یِمن متعلق رب فرماوان، لعمرک، مےٚ حض چٲنۍ نٔری یا رسول اللہ، تُہنٛزِ زندگی ہُنٛد قسم ہاوان رب العالمین۔ یہِ چھُ عظمت رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ ابن حبان چھِ حدیثن ہٕنٛز کتاب، اتھ اندر آمُت حضرت عبداللہ بن سلام رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت کلام۔ فرماوان، فرموو رسول رحمتن صلی اللہ علیہ وسلمن، وبیدی لواء الحمد یوم القیامہ ولا فخرا۔ پانے کرن ارشاد رسول کریم صلی اللہ علیہ وسلم، قیامت کہِ دۄہ آسہٕ علم بردار بٕے یوت، حمدُک جھنڈٕ آسہِ سٲنِس دستِ مبارکس اندر، یعنی رسول کریم سٕنٛدِس صلی اللہ علیہ وسلم، ولا فخرا، مگر گُمنڈ چھُم نہٕ، فخر چھُس نہٕ کران، مگر حمدُک جھنڈٕ آسہِ۔ علمدار ؤنۍ توہس تُہۍ کٲشِر پٲٹھۍ یا علم بردار ؤنۍ توہس، یہِ آسہِ قیامت کہِ دۄہ صرف محمد رسول اللہ۔ مولوی صٲبن سمجھٲے کٲشِر پٲٹھۍ، دوٚپُن، روزِ محشر ییٚلہِ تُلن حمدٕچ لوا، روزِ محشر ییٚلہِ تُلن حمدٕچ لوا، پتہٕ پکنکھ سر بسر بٔڑۍ انبیاء، پتہٕ پکنکھ سر بسر بٔڑۍ انبیاء۔ اسہِ کیٛاہ وننہٕ؟ یُس تِمن کرِ سنتن ہٕنٛز پیروی، یُس تِمن کرِ سنتن ہٕنٛز پیروی، سۭتۍ ہٮ۪ن تس پانہٕ در روزِ جزا، سۭتۍ ہٮ۪ن تس پانہٕ در روزِ جزا۔ تِمن سۭتۍ آسُن محشر کِس میدانس اندر، تِمن پتہٕ پتہٕ آسُن محشر کِس میدانس اندر۔ اتھ چھُ علاج اتباع رسول اللہ صلی اللہ علیہ وسلم۔ تمِچ اکھ سِکھ چھِ، اکھ گوٚو اتباع، کوٗشِش لۄکٹٮ۪ن تہٕ بڑٮ۪ن مسلن اندر، پرٛٮ۪تھ معاملس اندر ژھانڈٕنۍ رہبری از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ شِک تمِچ چھِ بار بار درودٕ سۭتۍ پنُن دہان تر تھاوُن۔ بہٕ چھُسو تۄہہِ بار بار یہِ گُزٲرِش کران، یہِ تنگ ٲسِو امہِ سۭتۍ، یہِ چھُ مےٚ ایمان۔ درود سۭتۍ پنٕنۍ زٮ۪و تھاوٕنۍ تر۔ الحمدللہ، بہٕ چھُس کوٗشِش کران یِنہٕ گژھنہٕ وِزِ وتن پٮ۪ٹھ، تُہۍ تہِ کٔرِو کوٗشِش۔ یِتھ پٲٹھۍ ٲسِو پکان تِتھ پٲٹھۍ۔ یعنی یہِ اورٕ یورٕ سونٛچو، یہِ فِلمی ریکارڈ میون عزیٖز جوان پرِ، یہِ بیٚیہِ کینٛہہ پرِ۔ اگر تہِ آسہِ پرُن درود بر ذاتِ اقدسِ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ از یُس درود پوٚر یا پرو، امہِ درود کہِ برکت چھِ أسۍ اللہ تعالیٰ ہس منگان، سُہ کٔرِن سانہِ پریشٲنی دوٗر، سانٮ۪ن بیمارن کٔرِن شفا، سانٮ۪ن مُشکِلن کٔرِن آسان۔ یِم سٲنۍ عزیٖز بچہِ تہٕ بچی آتھوارِ دۄہ نیٖٹس اندر شٲمِل گژھن، انشاءاللہ رب العالمین کٔرِنکھ کامیاب، رب العالمین کٔرِنکھ کامیاب۔ سانٮ۪ن بچن کٔرِن ہدایت، سانٮ۪ن کورٮ۪ن کٔرِن ہدایت، سٲنِس حلالس کٔرِن برکت، سانہِ مزوٗرِ کٔرِن برکت، سانٮ۪ن مالٮ۪ن ماجن کٔرِن مغفرت۔ آمین یا رب العالمین۔ حمد و ثنا، درود پتہٕ حسب معمول یِتھ پٲٹھۍ مےٚ پنُن طریٖقہٕ چھُ 43، 44 ؤرین ہُنٛد۔ بہٕ چھُس نہٕ مُنٲسِب زانان کانٛہہ مضموٗن اَڑلیوٚک ترٛاوُن، یوٚتام نہٕ تَمِچ کینٛہہ حق ادٲیی کُنہِ حدس تام گژھِ۔ پٔتمٮ۪ن دۄن جُمعن یُس موضوع روٗد، عنوان روٗد، مضموٗن روٗد، تَمیُک چھُ مۄختصر زِ گۄناہ کرنہٕ سۭتۍ چھِ اکھ کائناتس اندر فتنہٕ فساد قٲیِم گژھان۔ مُسلمان کرِ، انسٲنیت کرن، بیٚیہِ کانٛہہ کرِ، ییٚلہِ أسۍ گۄناہ چھِ کران، سُے چھُ وجہ بنان فتنہٕ فساد، بگاڑ چھُ کائناتس اندر گژھان۔ یِتھ پٲٹھۍ مےٚ پٔتمہِ جُمعہ تۄہہِ اشارٕ کوٚر، از چھُ اکھ فتنہٕ فساد اکھ سمندرن اندر، آبنائے ہرمز۔ اللہ تعالیٰ دِیِن تِمن فتح یِم تٔمِس پسندیدہ آسن، یِم ٹٲٹھۍ آسن در دربارِ حضرت اللہ، یِہنٛدِ ذٔریعہٕ اسلامس فٲیدٕ واتہِ۔ أسۍ کرو یِہوٚے دعا۔ آبنائے ہرمز۔ مےٚ ووٚن تۄہہِ شاید، ییٚتہِ ووٚنما کِنہٕ مورِ ووٚنُم، بہٕ اوسُس واریاہہِ لٹہِ پران قرآن، ونان ٲسۍ ہے، ظہر الفساد فی البر والبحر بما کسبت ایدی الناس، سورہ رومٕچ آیت۔ سمندرن تہٕ خۄشکین اندر حض فساد، یِم حض چھِ لوٗکن ہٕنٛدۍ کرتوٗت۔ بہٕ اوسُس دپان خۄشکین اندر چھِ فساد، لڑایہِ جھگڑٕ فتنہٕ فساد، مگر سمندرن اندر کتہِ؟ از گوٚو ثٲبت سمندرن اندر فساد، آبنائے ہرمزس اندر فساد، قتل و غارت چلان تتہِ۔ مگر 1400 ؤری برونٛٹھ کوٚر یہِ بیان حضرت رسول کریمن قرآن مجید کِس اصطلاحس اندر۔ یِہوٚے مضموٗن پکناوو برونٛٹھ۔ سورہ نساء آیت، ومن یطع اللہ ورسولہ یدخلہ جنات تجری من تحتها الانہار۔ البتہ یِم لوٗکھ بندگی کرن رب العالمینس، فرمان بردٲری کرن رسول کریمس صلی اللہ علیہ وسلم، تِمن واتنایہِ رب العالمین تِمن جناتن اندر، یِمن بٔنۍ کِنۍ آسن نہرٕ پکان، خالدین فیہا، ہمیشہِ روزن تٔتھۍ۔ جنتس اندر یُس واتہِ، تٔمِس چھُ ہمیشہِ روزُن تٔتھۍ، سُہ یی نہٕ کڑنہٕ۔ جہنمس اندر یِم واتن، تِم نیرن کُنہِ ساتہٕ۔ کانٛہہ نیرِ 2 وُہٕرۍ، کانٛہہ نیرِ وُہٕرۍ، کانٛہہ نیرِ 6 رٮ۪تۍ، کانٛہہ نیرِ رٮ۪تۍ، کانٛہہ نیرِ اکی گٲنٛٹہٕ پتہٕ۔ یعنی جہنم چھُنہٕ ابدالآباد، ابدالآباد چھُ جنت اہلِ ایمانن ہٕنٛدِ خٲطرٕ۔ اگر بالفرض کمزوری ہٕنٛدِ وجہ کِنۍ کانٛہہ جہنمس گوٚو، بچٲیِن تمہِ نِش رب العالمین، مگر کینٛہہ نیرن منٹہٕ پتہٕ، کینٛہہ نیرن اڑِ گٲنٛٹہٕ پتہٕ۔ مگر جنتس یُس دٲخل گوٚو، یہِ چھُ ہمیشہِ تہِ۔ أمِس چھُنہٕ امہِ جنتہٕ منٛزٕ نیرُن کینٛہہ۔ خالدین فیہا، الفوز العظیم۔ أتھۍ ووٚن رب العالمینن، أتھۍ ووٚن رب العالمینن، یِہوٚے چھِ کامیٲبی، فوز العظیم، بٔڑ کامیٲبی۔ اور رُکاوٹ کیٛاہ چھِ گژھان؟ کٕمو چیٖزو سۭتۍ چھِ فتنہٕ فساد وۄتھان؟ اتھ چھِ ساروی کھۄتہٕ ذمہٕ دٲری سون کردار، گۄناہ انسٲنیتٕکۍ اسہِ مسلمانن ہٕنٛدۍ۔ سنن ابن ماجہ، حدیث نمبر 90۔ سنن ابن ماجہ، صحاح ستٕچ کتاب، حدیث نمبر 90۔ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، وَإِنَّ رَجُلًا يُحْرَمُ الرِّزْقَ بِخَطِيئَةٍ يَفْعَلُهَا۔ فرماوان بعض اوقات بنہِ رُکاوٹ کٲنٛسہِ انسانس رزقٕچہِ تنگی ہُنٛد گۄناہ کرُن۔ رزق یِیَس کم کرنہٕ، حالات گژھنس تِتھۍ۔ دَپہِ ہتھ حض، حالات حض گٔے بڑٕ خراب۔ یہِ کیٛاہ وجہ؟ حدیث ونان، کلامِ رسول اللہ صلی اللہ علیہ وسلم، یہِ ہسا چھُے وجہ۔ گۄڈٕ دِ ژٕ نظر، ژٕ ما چھُکھ گۄنہن اندر مبتلا گوٚمُت؟ ژےٚ ما چھے کمزوری، ییٚمہِ کِنۍ چون رزق آو تنگ کرنہٕ؟ اکثر چھُ وٕچھنہٕ آمُت، بعض اوقات نظرن اندر آسنو تۄہہِ تہِ، مےٚ تہِ چھِ واریاہ۔ بڑٕ حض، ہتہٕ حض، یہِ اوس پیٚٹھی وُڑان آسمان پٮ۪ٹھ، تجارت اوسُس ییٚمہِ اندازٕ چلان، فلٲنۍ کٲم ٲسٕس ییٚمہِ اندازٕ چلان، مگر یکدم حض آیہِ کیٛاہ تام آزمٲیش، یہِ حض چھُ از بدل جایہِ ووتمُت، پتھ گوٚمُت۔ رب العالمین بدلٲیِن تِم سٲری حالات سٲنۍ۔ اتھ چھُ وجہ، کانٛہہ جان تٲجر آسان، پکان ٹھیٖک پٲٹھۍ، مگر یکدم یِوان أمِس ذہنس اندر، میون ہمسایہِ تٲجر چھُ زیادٕ برونٛٹھ، مگر أمۍ کوٚر بنکس سۭتۍ کاروبار، سوٗدی کاروبار کوٚرُن شروٗع۔ أمۍ کٔر سۄ CC کیٛاہ تام چھِو تُہۍ تَتھ وَنان بیٛاکھ، یہِ چیٖز کوٚرُن شٲمِل۔ یہِ چھُ اووَرٹیک کرنٕچ کوٗشِش کران، برونٛٹھ نیرنٕچ کوٗشِش کران، ییٚمیُک نتیٖجہٕ چھُ نیران، أہنٛدِس رِزقَس اندر چھِ تنگی گژھان۔ یہِ چھُ کلامِ رسول اللہ صلی اللہ علیہ وسلم۔ کوٗشِش کٔرِو حلال ذرایعو تجارت پکناونٕچ، برونٛٹھ نیرنٕچ، اووَرٹیک کرنٕچ مہ کٔرِو کوٗشِش۔ امہِ کِس شرحس اندر أکۍ مفسرِ قرآنن لیوٚکھمُت، شخصا اکھ درٛاو جان رقم ہٮ۪تھ، مال و دولت ہٮ۪تھ، دوٚپُن، مےٚ نِش چھِ اطلاع، فلٲنۍ گامس اندر، شہرس اندر چھُ غریٖب عیالہ اکھ، غریٖب عیالہ اکھ، اکھ جان مالدار درٛاو نقد یا جنس ہٮ۪تھ، دوٚپُن، تِمن کرٕ بہٕ مدد، تِمن کرٕ بہٕ مدد، رٲسے گژھ۔ ییٚلہِ اوٚتن ووت، نقد جنس چھُ سۭتۍ، یہِ ووت یِہنٛدِس دروازس پٮ۪ٹھ، اتہِ وُچھُن گٮ۪وَن وان چلان۔ یِمن یہِ مدد کرنہِ گوٚو، اتہِ وُچھُن گٮ۪وَن وان چلان۔ یہِ درٛاو واپس، دوٚپُن، بہٕ کیازِ کرٕ تِمن مدد، یِم یِتھِس بٔڑِس گۄنہس اندر مبتلا؟ مفسر لیکھان، وٕچھِو، رزق درٛاو یِہنٛدِ دروازٕ پٮ۪ٹھ واپس۔ رزق درٛاو یِہنٛدِ دروازٕ پٮ۪ٹھ واپس۔ ییٚتہِ کلمہٕ پٔرِتھ تہِ أڑۍ ونان اتھ، یہِ گوٚو روحٲنی غذا۔ یہِ گوٚو روحٲنی غذا۔ اہن سا، نماز گٔے، یہِ گٔے جسمٲنی عبادت۔ أڑۍ چھِ اتھ ونان، یہِ ہسا گٔے فارملٹی۔ کانٛہہ چھُ دپان، یہِ ہسا گٔے ایگزرسائز۔ تیٚلہِ کیٛاہ گٔے عبادت؟ اے، فلٲنۍ چھُ بڑٕ، یہِ چھے نہٕ ژےٚ پتہ، یہِ کتٮ۪ن چھُ؟ أمۍ سٕنٛز مجلس کرو، گٮ۪وَن وانٕچ مجلس۔ منع کوٚر حضرت رسول کریمن صلی اللہ علیہ وسلم۔ منع کوٚر شیخ عبدالقادر جیلانی رحمت اللہ علیہن۔ حدیثس اندر آو مشکات کہِ حوالہٕ، مےٚ آس، امرنی ربی ان امحق المزامیر۔ مےٚ ہسا کوٚر حُکم رب العالمیٖنن، مزامیر سامانہٕ ژھٕن پھُٹرٲیِتھ۔ مزامیر کیٛاہ گوٚو؟ اگر یِژٕے ہن ونو، سمجھ یی نہٕ سارنٕے کینٛہہ۔ مزامیر چھُ مزمارُک جمع۔ مزمار کیٛاہ گوٚو؟ سارنگ، ربابہٕ، باج، باجہِ، سۄرنے، بیٚیہِ بیٚیہِ چیٖز گٮ۪ونٕکۍ یِم تہِ سامان، تِمنٕے چھِ عربی پٲٹھۍ ونان مزامیر۔ نبی رحمت فرماوان صلی اللہ علیہ وسلم، مےٚ کوٚر حُکم رب العالمیٖنن، یِم گٮ۪ونٕکۍ سامان پھُٹراو حض۔ کلمہٕ پرن وول ونان، یہِ گوٚو روحٲنی غذا۔ وۄنۍ ییٚلہِ ژٕ ونہس یورٕ گٔژھِتھ، دپی، ژٕ چھُکھ اوسمُت فلٲنۍ جایہِ مسجدِ اندر نماز پرنہِ، ڈٔلمٕتٮ۪ن نِش تتی بوٗزُتھ۔ نہ، فرماوان حضرت ابو حنیفہ رحمت اللہ رحمتاً واسعہ، حضرت ابو حنیفہ رحمت اللہ رحمتاً واسعہ، مشکات کِس شرحس اندر اوٚنمُت یہِ شیخ الحدیث مولانا عبدالسلام بسطویَن، مےٚ تہِ أکِس کِتابہِ منٛز یہِ پتہٕ لیوٚکھمُت اَمی حوالہٕ۔ حضرت امام فرماوان، ییٚتٮ۪ن امہِ قٕسمٕچ مجلس آسہِ، اجازت ہٮ۪نہٕ بغٲر أژِو، امہِ پتہٕ ژھٕنِو یِم گٮ۪ونٕکۍ سامان پھُٹرٲیِتھ۔ گۄناہ۔ اور یِمے وجوہات، اتھ چھِ کلمہٕ پرن وٲلۍ آز ونان، یہِ ہسا گوٚو روحٲنی غذا۔ پتہٕ چھِ دپان، ہتہٕ حض حالاتن کیٛاہ گوٚو، فتنہٕ فساد کیٛاہ گوٚو؟ حالاتن گوٚو یی، یتھ منع کریاو رسول کریمن صلی اللہ علیہ وآلہ وسلمن، امت گٔے مبتلا تٔتھۍ اندر۔ یِتھے پٲٹھۍ چھِ بیٚیہِ روایات تہِ آمٕتۍ، مسند احمد، نسائی، ترمذی، ابن حبان، کعب ابن مالک انصاری رضی اللہ تعالیٰ عنہ فرماوان، قال قال رسول الله صلى الله عليه وسلم، ما ذئبان جائعان أرسلا في غنم۔ یِمن ژۄن حدیث چٮ۪ن کِتابن ہٕنٛز روایت۔ راوی سُنٛد ناو تھٲیِو یاد، کعب ابن مالک انصاری رضی اللہ تعالیٰ عنہ۔ دپان، اگر زٕ بۄچھِ ۂتۍ رامہٕ ہوٗنۍ آسن، زٕ بۄچھِ ۂتۍ رامہٕ ہوٗنۍ آسن، یِمے یِن دوان دوان کُنہِ جایہِ، واتن کُنہِ کھیٚلِس اندر، بکروالا، پوہلا، جنگلس اندر جب رچھان، زٕ بۄچھِ ۂتۍ رامہٕ ہوٗنۍ آیہِ، یِمن زبردست بۄچھِ لٔجمٕژ، یِمے واتن اتھ کھیٚلِس اندر، یِم کیٛاہ تھاین بقایا؟ یِم کیٛاہ تھاین اتھ کھیٚلِس بقایا؟ صحابہٕ کوٚر عرض، اتہِ نہ حض روزِ کِہیٖنۍ، اتہِ نہ حض روزِ کِہیٖنۍ، یِم کرن نۄقصان۔ فرمووُکھ حضرت رسول کریمن صلی اللہ علیہ وسلم، من حرص المرء على المال وأشرفه لدينه۔ یِتھے پٲٹھۍ چھُ نۄقصان گژھان تہنٛدِس دیٖنس، یُس لالچس اندر یِتھ، حرصس اندر یِتھ، تمناہس اندر یِتھ کوٗشش کرِ غلط ذرایعو برونٛٹھ پکنٕچ۔ اکھ گوٚو حلال سۭتۍ سوزٮ۪س اللہ تعالیٰ، سوزنس، یوٗتاہ سوزٮ۪س تیوٗتاہ۔ غلط ذرایعو سۭتۍ کرِ، ژھیوٚن تولنہٕ سۭتۍ، رُشوت دِنہٕ سۭتۍ، سوٗد کماونہٕ سۭتۍ، غلط ذرایعو سۭتۍ کرِ أکِس اکھ برونٛٹھ نیرنٕچ کوٗشش۔ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ یِم رامہٕ ہوٗنۍ اتھ کھیٚلِس کرن نۄقصان، یِتھے پٲٹھۍ کرِ حرام نۄقصان أہنٛدِس تجارتس۔ یہِ حرام کرِ یِتھے پٲٹھۍ نۄقصان أہنٛدِس تجارتس۔ یہِ کوٚر بیان حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ بیٛاکھ مثال کٔرٕکھ بیان یِموٕے کِتابو ہٕنٛدِ حوالہٕ۔ فرمووُکھ، جبا کُنہِ جایہِ، کھیوٚل کُنہِ جایہِ تیرٮ۪ن ہُنٛد، ژھاولٮ۪ن ہُنٛد، گُپنن ہُنٛد، مگر پۄہل نہٕ کُنی۔ جب موجود جنگلس اندر، رٲچھ در نہٕ کٕہٕنۍ، پۄہل نہٕ کُنی۔ ہرگاہ یِمے زٕ رامہٕ ہوٗنۍ یِن، یِم کیٛاہ تھاین جبس بقایا؟ صحابہٕ کوٚر عرض، یِم حض واتناون نۄقصان۔ فرمووُکھ یِتھے پٲٹھۍ، یِم نہٕ دیٖنہٕ کِس نگرانس، دیٖنہٕ کِس داعیس، یعنی حضرت رسول کریمس صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس اتباعس پتہٕ پتہٕ روزن، تی واتٮ۪کھ یہِ یِہنٛدِ خٲطرٕ مقرر کوٚرمُت تقدیٖرس اندر رب العالمین۔ شاید چھُ مےٚ برونٛٹھ ووٚنمُت، بیٚیہِ وَنہٕ اَکہِ لَٹہِ۔ بعضے رِوایتَن اندر آمُت حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ مُتعلق۔ بعضے رِوایتَن اندر آمُت عبداللہ بن عمر رضی اللہ تعالیٰ عنہما، مگر مفہوم چھُ اَکوے، مقصد چھُ اَکوے۔ زِ سفرس اندر سوارِ پٮ۪ٹھ غلامس سۭتۍ، مسجد گٔے اذان، مسجد گٔے اذان، یِمو کوٚر فٲصلہٕ گۄڈٕ پرو نماز۔ مگر علی المرتضیٰ رضی اللہ تعالیٰ عنہن یا عبداللہ بن عمر رضی اللہ تعالیٰ عنہن ووٚن پننِس غلامس، ہے، ییٚتٮ۪ن وٕچھُن کانٛہہ لڑکہٕ ہنا لۄکُٹ، تٔمِس دپ ییٚمِس سانہِ سوارِ تھاو ییٚتٮ۪ن نظر، پتہٕ دِمہوے أسۍ ژےٚ موٚزوٗرۍ اَمِچ۔ اوٚڑ گٲنٛٹہٕ لگہِ اَسہِ، 15 مِنٹ لگن، ژےٚ دِمہوے موٚزوٗرۍ، 1 دیٖنار دِمہوے۔ دوٚپنس، ادٕ کیٛاہ حض؟ اوٚنُکھ لڑکہٕ اکھ، پانہٕ ژاے یِم نٮ۪مازِ۔ اورٕ ییٚلہِ درٛایہِ، أمۍ لڑکن نِمٕژ لاکم کٔرِتھ گُرِس یا ووٗنٛٹس ژوٚلمُت۔ یِم درٛاے ژھانٛڈنہِ، اورٕ چھُنہٕ کُنہِ نوٚنُے۔ غلام گوٚو بازر اننہِ حُکمہٕ مُطابق۔ أکِس دُکاندارس، بیٚیِس دُکاندارس، دُکاندارن ہٲوٕس لاکم۔ أمۍ پرزنٲو، یہِ چھِ سۄے لاکم۔ مگر ؤنِتھ ہیوٚکنس نہٕ کینٛہہ۔ یہِ کۭتِس حض؟ 2 دیٖنارن یا 1 دیٖنارس۔ نہ حض، کینٛہہ کر کم۔ ہے، باخۄدا ہیٚژٕے مےٚ وٕنۍ، نفع نہٕ کِہیٖنۍ، سُے پنُن دیٖنار دِ۔ تُجِن تہٕ أنِن۔ حضرت علی رضی اللہ تعالیٰ عنہن ییٚلہِ یہِ لاکم وٕچھ، دوٚپنس، ہے، یہِ چھُ مےٚ باسان سۄے۔ دوٚپنس، مےٚ تہِ حض باسیو، مگر مےٚ ہیوٚک نہٕ دُکاندارس ؤنِتھ کینٛہہ۔ دوٚپنس، وٕچھ کیٛاہ گوٚو اللہ، کیٛاہ گوٚو تقدیٖر۔ أسۍ تہِ دِمہٕ ہاو تٔمِس بچس 1 دیٖنار، بیٚیہِ بنہِ ہٮ۪س حلال۔ یِتھ پٲٹھۍ تہِ بنیوس 1 دیٖنار، مگر بنیوس حرام۔ ووتُس تی یہِ تقدیٖرس اندر تھوٚمُت اوسُس رب العالمیٖنن، مگر ییٚمہِ ذٔریعہٕ بنہِ ہٮ۪س حلال، ییٚمہِ ذٔریعہٕ بنیوس حرام۔ یِہے چھِ مثال۔ تجارتس اندر حلال ذرایعو کٔرِن برکت رب العالمین تاجرن، اسہِ سارنٕے انشاءاللہ حلال ذرایعو۔ مگر ییٚلہِ حرام کمایہِ سۭتۍ تِم برونٛٹھ نیرنٕچ کوٗشش چھِ کران، کینٛہہ واتٮ۪کھ نہٕ تمہِ علاوٕ یہِ یِہنٛدِ خٲطرٕ مقرر کوٚرمُت رب العالمیٖنن، بیٚیہِ گژھٮ۪کھ تجارتس نۄقصان۔ تی چھُ امہِ آیہِ کِس شرحس اندر فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ بیٚین لفظن اندر، گنجِ حکمت یِم حدیثِ مصطفیٰ، گنجِ حکمت یِم حدیثِ مصطفیٰ، اہلِ دیٖنن سارنٕے اتھ منٛز شفا، اہلِ دیٖنن سارنٕے اتھ منٛز شفا۔ مولوی صٲب ونان، دپان چھُ حدیثن منٛز رضایے ذوالجلال۔ بعضے لگہِ میٲنۍ کتھ تہِ ٹیٕٹھ۔ حدیث مبارک ہے، ہسا حدیث گوٚو پوٚزُے، مگر ہُہ وٕچھ کوٚت ووت۔ بہٕ چھُس تِتھے پٲٹھۍ صُبحن نیران، مُشکلن چھُم گرٕ چلان، مُشکلن بنووُم مکان، مگر أمۍ کوٚر سوٗدی کاربار، بٔڑ بارٕ بلڈنگ بنٲوٕن، کمپلیکس بنٲوٕن۔ سُہ تھٲیِن یاد، چھُو حدیثن منٛز رضایے ذوالجلال، از رسول اللہ مس گژھنو ملال۔ کیٛاہ کلام چھُ أمۍ تہِ ووٚنمُت؟ از رسول اللہ مس گژھنو ملال، ومن یعص اللہ ورسولہ، یُس حد نٮ۪بر نیرِ رب العالمین سٕنٛدٮ۪ن احکامن یا پیغمبر برحق صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن احکامن، ویتعد حدودہ یدخلہ نارا خالدا فیہا ولہ عذاب مہین۔ تٔمِس چھُ ہمیشہِ نارس اندر دزُن۔ تہنٛدِ خٲطرٕ چھُ بوٚڑ عذاب مقرر کوٚرمُت رب العالمینن۔ حضرت امام مالک رحمت اللہ علیہ، امام شافعی رحمت اللہ علیہن تہِ چھُ أمِس نِش درس کوٚرمُت حٲصِل۔ حضرت امام شافعی رحمت اللہ علیہن تہِ چھُ أمِس نِش درس کوٚرمُت حٲصِل۔ یِہوٚے فرماوان، دپان پننِس وۄستاد امام مالک رحمت اللہ علیہس نِش ییٚلہِ بہٕ بیہان اوسُس، بہٕ اوسُس دُزانوٗ بیہوان۔ شٲگِردن تہٕ وۄستادن متعلق ہدایت۔ بہٕ اوسُس دُزانوٗ بیہوان، یِتھ پٲٹھۍ اتحیاتس بیہوان۔ یہِ اوسُم ادب پننِس وۄستاد حضرت امام مالک رحمت اللہ علیہ۔ اور یہِ چھُ تۄہہِ یاد، یِمو ژورو امامان دیٖنو منٛز چھُ یِہوٚے یوت، ییٚمۍ مسجد نبویس امامت تہِ کٔر، خطابت تہِ کٔر۔ امام تہِ اوس یہِ مستقل مسجد نبویُک، خطیب تہِ اوس یہِ مستقل مسجد نبویُک، حضرت امام مالک رحمت اللہ علیہ۔ کیازِ یہِ اوس مدینسٕے منٛز زامُت تہِ، مدینسٕے اندر گُزریو تہِ۔ امام شافعی کران بیان، دپان، بہٕ اوسُس بیہوان اہنٛدِس مجلسہِ اندر درس رٹنہٕ خٲطرٕ دُزانوٗ بڑٕ ادبہٕ سان۔ واریاہے لٹہِ ییٚلہِ حضرت امام مالک رحمت اللہ علیہن وُچھ، دوٚپنس، مےٚ چھُ خۄدایہِ سُنٛد قسم۔ پننِس شاگردس ووٚنُن، مےٚ چھُ رۄبہٕ سُنٛد قسم، بہٕ چھُس سمجھان چٲنِس دِلس منٛز چھُ اللہ تعالیٰ ہن نوٗر کوٚرمُت پٲدٕ۔ امام مالک رحمت اللہ علیہ ونان امام شافعیس، رۄبہٕ سٕنٛز درٕے چھم، مےٚ چھُ ضمیٖر گوٲہی دِوان، چٲنِس دِلس اندر چھُ اللہ تعالیٰ ہن نوٗر کوٚرمُت پٲدٕ۔ مگر وۄنۍ تھٲیزِ خیال، یُس بہٕ لفظ ونہٕ، اتھ چھُ مضموٗنس سۭتۍ تعلق، موضوعس سۭتۍ تعلق۔ وۄنۍ تھٲیزِ خیال، یہِ نہٕ گۄناہ کرنہٕ سۭتۍ، یہِ نہٕ رۄبہٕ سٕنٛز نافرمٲنی کرنہٕ سۭتۍ، یہِ نہٕ سنتس خلاف ورزی کرنہٕ سۭتۍ یہِ نوٗر کرٮ۪کھ ضایع۔ گوٚو، اگر ژےٚ گۄناہ کٔرِتھ، اگر ژےٚ نافرمٲنی کٔرِتھ رب العالمین سٕنٛز، اگر ژےٚ نافرمٲنی کٔرِتھ رسول کریم سٕنٛز صلی اللہ علیہ وسلم، یہِ نوٗر گژھِ ضایع۔ شاگردن دارالعلوم کٮ۪ن تہٕ بیٚین مدرسن تہٕ دارالعلوم کٮ۪ن عزیزن میٲنۍ گُزٲرِش، ییٚلہِ یہِ ادب ملحوظ نظر تھاین، پتہٕ چھُکھ پنُن پان بچاوُن گۄناہو نِش۔ اگر نہٕ بچووُکھ، حفظ قرآن ٲسِتھ گژھکھ علم ضایع۔ ارشادات حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ امام شافعی کرن بیان رحمت اللہ علیہ، دپان، مےٚ وُچھ بزرگ اکھ، ییٚمۍ سُنٛد ناو اوس وکیع رحمت اللہ علیہ۔ امام شافعی ونان بیٚیِس بزرگس متعلق، ییٚمۍ سُنٛد ناو چھُ امام وکیع رحمت اللہ علیہ۔ أمی کٔر شکایت، شکاک وکیع سوء حفظا۔ أمۍ کٔر شکایت مجلس اندر، بوٚڑ بزرگ وکیع، مگر اظہار کوٚرُن، شکایت کوٚرُن، دوٚپُن، ہے میانیو یارو، میانیو ساتھیو، مےٚ کیٛاہ سا مشرف گژھان؟ علم چھُم مٔشِتھ گژھان، مسلہٕ چھُم آسان پوٚرمُت، بوٗزمُت، مگر یہِ چھُم مٔشِتھ گژھان۔ یہِ کیٛاہ وجہ؟ فارشدنی۔ امام وکیع کرن بیان، مےٚ ووٚن امام شافعی رحمت اللہ علیہ، امیُک علاج چھُے ترک المعاصی۔ ژٕ دِ نظر، گۄناہ ما چھُکھ کران؟ تِم تراو۔ ییٚلہِ گۄناہ ترایکھ، مشرف گژھی نہٕ علم کینٛہہ، دیٖن گژھی نہٕ مشرف کینٛہہ۔ اگر ژےٚ دیٖن تہِ ہیوٚچھُتھ، گۄناہن پٮ۪ٹھ گۄناہ تہِ روٗدُکھ کران، یاد تھٲیزِ، دیٖن گژھی مٔشِتھ۔ وقال ان العلم فضل من اللہ۔ کم کلام۔ وقال ان العلم فضل من اللہ۔ امام شافعیَن ووٚنُس رحمت اللہ علیہ، علم چھُے رب العالمین سُنٛد فضل۔ علم چھُے رب العالمین سُنٛد فضل، لا یؤتی لعاصی۔ مگر یہِ روزی نہٕ موجود ہرگاہ ژٕ گۄناہن پٮ۪ٹھ گۄناہ روٗدُکھ کران۔ علم دوٚیِم تہِ گژھی ضایع۔ گوٚو گۄنہو سۭتۍ چھِ دورِ حاضرٕکۍ فتنہٕ فساد، اتھ منٛز چھِ یِم چیٖز تہِ، یِم گژھن تیٚلہِ ضایع۔ سورہ شوریٰ، ژوٗرمہِ آیت، وما أصابكم من مصيبة فبما كسبت أيديكم۔ دپان کانٛہہ تہِ مصیبت ییٚلہِ دُنیاہس اندر انسانیتس پٮ۪ٹھ یِوان، یِم چھِ پننٮ۪ن اتھن ہٕنٛدۍ کرتوٗت، ويعفو عن كثير، اور وجہ چھُ یِمن ہُنٛد گۄناہ گٲری۔ دورِ حاضرٕکۍ فتنہٕ فساد یِم أسۍ چھِ وٕچھان، کانٛہہ جاے چھنہٕ الا ماشاء اللہ۔ گۄڈٕ چھُنہٕ کُنہِ جایہِ بوزان کُنہِ جایہِ کیٛاہ چھُ امُن، الا ماشاء اللہ، کُنہِ جایہِ کم پہن، کُنہِ جایہِ زیادٕ پہن۔ اور یِمن سارنٕے ہُنٛد وجوہات، یِمن سارنٕے ہُنٛد وجہ کیٛاہ چھُ؟ یہِ چھُ سٲنۍ گۄناہ گٲری، انسٲنیتٕچ گۄناہ گٲری۔ غلط وُچھ گژھان، رُکاوٹ کرنٕچ نہٕ کوٗشش کران۔ غلط وُچھان انسان مسلمان، مگر رُکاوٹ کرنٕچ نہٕ کوٗشش کران۔ کینٛہہ رٕژٕ کامہِ تہِ۔ بہٕ اوسُس اوترٕ موورِ ونان، شامنس بٲے، مےٚ دوٚپُکھ، یہِ گوٚو رُت، بنگہِ کرو پابندی، خشخاش، اتھ سۭتۍ چھِ افیٖن یِم تُلان پتہٕ، فِکی، باقٕے چیٖز، مگر شراب تہِ چھُ جُرمٕے۔ شراب تہِ چھُ بوٚڑ بارٕ جُرم، یہِ چھُنہ نشہٕ، یہِ چھُ ام الخبائث۔ شرابس ووٚن قرآنِ مجیدن، رسولِ کریمن ام الخبائث، تمام خبائثن ہٕنٛز موج شراب۔ حکوٗمتس پزِ اتھ خلاف تہِ قدم تُلُن۔ أسۍ چھِ سۭتۍ یِمن چیٖزن متعلق، بہٕ چھُس سۭتۍ یِمن چیٖزن، عوام چھُ سۭتۍ، مگر شرابس متعلق چھنہٕ کتھا باتھا کُنہِ جایہِ گژھان۔ شراب چہِ لاسنہِ چھِ جٲری گژھان۔ ٹوٗرِسٹ رِزاٹن پٮ۪ٹھ چھُ شراب عام یِوان تھاونہٕ، حالانکہ یہِ چھُ ام الخبائث، تمام خبیث چیٖزن ہُنٛد، خبائثن ہُنٛد موج آو وننہٕ أتھۍ شرابس۔ بیٚیہِ جایہِ سورہ طلاق کِس ژوٗرمِس آیس اندر، ومن يتق الله يجعل له من أمره يسرا۔ البتہ یُس خۄدایس کھوژِ، البتہ یُس کوٗشش کرِ پنُن پان بچاونٕچ۔ بہٕ ونہٕ یہِ کتھ تہِ، شرابس متعلق چھِ ستن قٕسمن متعلق لعنت آمٕژ حدیثس اندر۔ اکھ گوٚو شراب چٮ۪نہٕ وول، یہِ گوٚو ٲسۍتھٕے۔ نہ، ییٚمۍ أمِس یہِ پِلنوو، ہوٹلہٕ وٲلۍ اَتھ اندر، یِم یہِ پننٮ۪ن ہوٹلن اندر تھاون أڑۍ، ییٚمۍ یہِ تُل، آٹوٗ وٲلۍ دَپہِ، ہَتہٕ حظ، مےٚ کیٛاہ چھُ اَتھ سۭتۍ؟ أمِس چھُ، أمۍ دوٚپُم، 50 شوٗبہِ ہے نہٕ، 200 دِمو یہِ واتہٕ ہا نا۔ ییٚمۍ یہِ تُل، ییٚمۍ یہِ وُچھ، اگر نہٕ منع کوٚرنس، ییٚمۍ اَمیُک تجارت کوٚر، غرض کم از کم چھُ ستن شخصن متعلق آمُت اتھ شراب کِس معاملس اندر، لعنت کٔر تِمن رب العالمینن تہٕ حضرت رسول کریمن صلی اللہ علیہ وسلم۔ یعنی گۄناہو ہٕنٛدِ وجہ چھِ نیکی برباد گژھان۔ حضرت ثوبان رضی اللہ تعالیٰ عنہ، ابن ماجہس اندر حدیث نمبر 4245، حضرت ثوبان تہِ چھُ خادم رسول کریم سُنٛد صلی اللہ علیہ وآلہ وسلم۔ فرماوان، فرمو رسول رحمت صلی اللہ علیہ وسلم، لعلمنا أقواما من أمتي۔ کم کلام۔ فرمووُکھ، مےٚ چھُ علم تِمن متعلق ربن دیُتمُت۔ کمن متعلق؟ تِم قوم یِم میٲنۍ اُمتی آسن، يأتون يوم القيامة بحسنات أمثال الجبال۔ وارٕ سمجھو، یہِ چھُنہٕ غٲر مسلمنٕے یوت متعلق، یہِ چھُ میانہِ اُمتٕکۍ تِم لوٗکھ، مےٚ چھُ علم تِمن متعلق۔ کیٛاہ چھُم علم؟ یِم قیامت کہِ دۄہ یِن، یِمنٕے آسن پہاڑن برابر نیکی۔ قیامت کہِ دۄہ یِن میٲنۍ کینٛہہ اُمتی، نیکی آسنکھ، يأتون يوم القيامة بحسنات أمثال الجبال، پہاڑن برابر ثوابٕے ثواب۔ یِم آسن میٲنۍ اُمتی، فيجعل الله عز وجل هباء منثورا۔ ربا نجات۔ مگر اللہ تعالیٰ سٕنٛدِس دربارس اندر ییٚلہِ واتن، تیز ہوا سۭتۍ یِتھ پٲٹھۍ پھمبہٕ دانہٕ یا موے چھُ اُڑان، یِتھے پٲٹھۍ گژھن یِم نیست نابوٗد یِم عملہٕ۔ حالانکہ پہاڑن برابر آسہِ نہٕ گۄڈٕ۔ یِم یِن، ییٚلہِ حساب کتاب لگہِ، وٕچھنہٕ یِیہِ عملہٕ کٔمۍ کرِ، کیٛاہ کرن، کِتھ پٲٹھۍ کرن، کتہِ کرن، کیٛازِ کرن، یِم عملہٕ یِن یِمن ضایع کرنہٕ۔ قال ثوبان رضی اللہ تعالیٰ عنہ۔ حضرت ثوبان رضی اللہ تعالیٰ عنہن کوٚر عرض، دوٚپُن، صفہم لنا یا رسول اللہ صلی اللہ علیہ وسلم۔ امِچ کٔرۍتو حض وضاحت۔ یِمن متعلق تُہۍ یہِ فرماوان چھِو، امِچ کٔرۍتو وضاحت، تاکہِ أسۍ کرہاو بچنٕچ کوٗشِش، یا تاکہِ یہِ نہٕ لا علمی ہٕنٛدِ وجہ، یہِ نہٕ لا علمی ہٕنٛدِ وجہ، یہِ نہٕ لا علمی ہٕنٛدِ وجہ أسۍ سپدو مبتلا۔ فرمووُکھ حضرت رسول کریم صلی اللہ علیہ وسلم، ثوبان وارٕ بوز، ویأخذون من اللیل کما تأخذون۔ یِم آسن تِم تہِ کینٛہہ لوٗکھ، یِم تہجد تہِ آسن پران، مگر امہِ باوجود یِنکھ عملہٕ کرنہٕ ضایع۔ ولکن ہم اقوام اذا خلوا بمحارم اللہ۔ مگر کیٛاہ آسہِ یِمن وجہ؟ یِہنٛزٕ عملہٕ کیٛازِ یِن ضایع کرنہٕ؟ یِم آسن تِم لوٗکھ، حرام کٔرمٕتِس چیٖزس آسن نہٕ کُنہِ ساتہٕ حرام زانان۔ ہے، سٲری یہِ کران، ہے، سٲری یہِ کران، بہٕ تہِ کرٕ یہِ۔ بیٚیہِ حلال کٔرمٕتِس چیٖزس آسن حرام کران، حرام کٔرمٕتِس چیٖزس آسن حلال کران پننہِ نفسٲنی خواہشاتو سۭتۍ۔ بچٲیِن امہِ نِش رب العالمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔